بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ أسۍ چھِ پران طحاوی شریف، تہٕ آز چھِ أسۍ پران بابُ سؤر بنی آدم، یعنی بنی آدم سُنٛد ژھیوٚٹ، تتھ متعلق کیٛاہ چھُ حکم انسان سُنٛد ژھیوٚٹ۔ تہٕ اتھ متعلق چھِ چونکہ احادیث مبارکہ چھِ دۄیو قٕسمو، تہٕ أسۍ کرو گۄڈٕنیتھ تِم روایتہٕ پیش یِمن منٛز اکھ حکم چھُ، اور تَمہِ پتہٕ کرو بیٚیہِ کینٛہہ روایتہٕ پیش، تَمہِ پتہٕ کرو أسۍ خلاصہٕ پیش، یِتھ پٲٹھۍ أسۍ کران چھِ۔ حدیث چھُ، حدثنا محمد بن خزیمہ قال ثنا المعلی ابن اسد قال ثنا عبد العزيز بن مختار عن عاصم الأحول عن عبد الله بن سرجس قال نهى رسول الله صلى الله عليه وسلم، دوٚپُن، حضور صلی اللہ علیہ وسلمو کوٚر منع، ان یغتسل الرجل، کہ انسان ہسا کرِ غسل، سُہ ہسا چھلہِ، بفضل المرأة، یُس زن خاتوٗن آسہِ تِہنٛدِس ژھیٚٹِس منٛز، والمرأة بفضل الرجل، یا یِتھے پٲٹھۍ اگر مٔہنی آسہِ ترٛوومُت تہٕ زنان مٔڈِس پزِ نہٕ چھلُن کینٛہہ۔ ولکن یشرعان جمیعا، لیکن یِم گژھن دۄنوَے تیٚلہِ یِکوَٹَے آسٕنۍ، تیٚلہِ پزِ یِمن آب استعمال کرُن۔ یہِ حدیث چھُ ابو داؤدس اندر تہِ، ترمذیس اندر تہِ، نسائیس اندر تہِ، امہِ علاوٕ چھُ دیگر کتبن منٛز تہِ یہِ حدیث مبارک۔ بیٛاکھ حدیث، حدثنا احمد بن داود بن موسى قال ثنا مسدد قال ثنا ابو عوانة عن داود بن عبد الله العودي عن حميد بن عبد الرحمن قال لقيت من صحب النبي صلى الله عليه وسلم كما صحبه ابو هريرة 4 سنين۔ دپان حمید بن عبد الرحمن، مےٚ ہسا کوٚر تٔمِس شخصس سۭتۍ ملاقات، یُس حضرت ابو ہریرہ رضی اللہ تعالیٰ سٕنٛدۍ پٲٹھۍ 4 ؤرین اوس صحبتس منٛز روٗدمُت نبوت کِس۔ تہٕ مےٚ ووٚن تِمن اتھ بارس منٛز، تِمو ووٚن، هو ابو ہریرہ، 4 سنين۔ قال نهى رسول الله صلى الله عليه وسلم فذكر مثله۔ تِمو تہِ ووٚن یی، حضور صلی اللہ علیہ وسلم کوٚر منع، یعنی ییٚلہِ زن اکھ عورت آسہِ، تٔمۍ سُنٛد ژھیوٚٹ، ژھیٚٹِس منٛز پزِ نہٕ مردس کرُن غسل کینٛہہ یا وضو کانٛہہ، اور ییٚلہِ زن مرد آسہِ، تِہنٛدِس ژھیٚٹِس منٛز پزِ نہٕ عورت کرُن غسل کینٛہہ، یا ییٚلہِ تِم دۄنوَے یِکوَٹَے کرن تہٕ تتھ صورتس منٛز چھُ تِمن جٲیز۔ بیٛاکھ حدیث مبارک، حدثنا علي بن معبد قال ثنا عبد الوهاب بن عطاء عن شعبة عن عاصم الأحول قال سمعت أبا عجب يحدث عن الحكم الغفاري قال نهى رسول الله صلى الله عليه وسلم أن يتوضأ رجل بفضل المرأة أو بسؤر المرأة، لا يدري أبو حاجب أيهما قال۔ یِتھے پٲٹھۍ دپان حضور صلی اللہ علیہ وسلم کوٚر منع، حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ روایت کران، رسول اللہ صلی اللہ علیہ وسلم کوٚر منع۔ کتھ چیٖزس کوٚرُکھ منع؟ أن يتوضأ الرجل، کہ أکِس مٔہنِس پزِ نہٕ وضو کرُن تمہِ آبہٕ سۭتۍ کینٛہہ، ییٚمہِ سۭتۍ کوٚرمُت آسہِ أکۍ خاتوٗن پتہٕ ژھیوٚٹ ترٛوومُت، أو بسؤر المرأة، لا يدري أبو حاجب، ابو حاجب چھُنہٕ زانان کینٛہہ، أيهما قال، یہِ کٔمۍ چھُ ووٚنمُت۔ گوٚو، یِم ٲسۍ کینٛہہ احادیث مبارکہ یِمن منٛز یہِ ثٲبت سپدان۔ اَمہِ پتہٕ چھُ بیٛاکھ حدیث مبارک، حدثنا حسين بن نصر قال ثنا الفريابي قال ثنا قيس بن ربيع عن عاصم بن سليمان عن سواد بن عاصم أبو حاجب عن الحكم الغفاري قال نهى رسول الله صلى الله عليه وسلم عن سؤر المرأة۔ حضورو کوٚر منع صلی اللہ علیہ وسلمو زنان مٔڈۍ سٕنٛدِس ژھیٚٹِس۔ قال أبو جعفر فذهب قوم إلى هذه الآثار فكرهوا أن يتوضأ الرجل بفضل المرأة۔ تہٕ کینٛہہ یِم زن آثار، یِم زن احادیث لٔبۍ کینٛہہ قومن، تہٕ تِمو ہسا دوٚپ، دوٚپُکھ، أکِس مٔہنِس نہ سا پزِ زنان ژھیٚٹِس سۭتۍ وضو کرُن کینٛہہ، غسل کرُن کینٛہہ۔ أو تتوضأ المرأة بفضل الرجل، یا مٔہنِس پزِ نہٕ زنان مٔڈِس ژھیٚٹِس کرُن کینٛہہ، زنان مٔڈِس پزِ نہٕ مٔہنِس ژھیٚٹِس کرُن کینٛہہ۔ وخالفهم في ذلك آخرون، یِم زن آخرین ٲسۍ، تِمو کٔر اتھ مخالفت۔ فقالوا لا بأس بهذا كله، اتھ نہ سا چھُ کِہیٖنۍ پرواے ہر أکِس۔ وكان مما احتجوا به في ذلك ما، یہِ زن تِمو دوٚپ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ حرج۔ تہٕ تِم تہِ چھِ کران روایات کینٛہہ درج، یِمو سۭتۍ ثٲبت چھُ سپدان اکھ مرد ہیٚکہِ زنان مٔڈۍ ژھیٚٹِس سۭتۍ وضو کٔرِتھ۔ تہٕ یِم ٲسۍ تِم احادیث مبارکہ یِمن منٛز ثٲبت چھُ سپدان حضور صلی اللہ علیہ وسلمو کوٚر منع مردس زنان مٔڈۍ سٕنٛدِ ژھیٚٹِس سۭتۍ وضو کرنس یا غسل کرنس۔ اور یِتھے پٲٹھۍ حضور صلی اللہ علیہ وسلمو کوٚر زنان مٔڈِس منع مردٕ سٕنٛدِ ژھیٚٹہِ سۭتۍ وضو کرنس۔ آ، البتہ اگر تِم یِکوَٹے شروع کرن تہٕ تیٚلہِ ہیٚکن تِم استعمال کٔرِتھ۔ اَمہِ پتہٕ یُس فریق ثانی چھُ، یعنی علماءن ہٕنٛز دوٚیِم کیٹیگری چھِ، یِم زن استعمال کرُن جٲیز چھِ دِوان ثٲبت کٔرِتھ احادیث مبارکہٕ کہِ رو سۭتۍ، انشاءاللہ سُہ کرو أسۍ بیٚیِس کلاسس منٛز تۄہہِ برونٛٹھ کنہِ احادیث کِس صوٗرتس منٛز پیش۔ انشاءاللہ تۄہہِ آسہِ سمجھ آمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔